پڑھو گۄڈنِچ رۄپیَس گوٚو الحمد پُلس دَہہِ لَٹہِ کُل وللہ دوٚیمہِ رۄپیَس گوٚو الحمد پُلس وُہہِ لَٹہِ کُل وللہ وحد ترٛیٚیِمہِ منٛز گوٚو الحمد پُلس ترٛہہِ لَٹہِ کُل وللہ ژوٗرِ منٛز گوٚو الحمد پُلس ژتجی لَٹہِ کُل وللہ وحد پٲنٛژھ پَتہٕ سلام پھیٖرِتھ پنٛژاہ لَٹہِ کُل وللہ وحد پَتہٕ چھُ دروٗد شریٖف سَتتھ کٔژ یُس تۄہہِ خۄش گژھِ تَمہِ پَتہٕ لاسٹَس لا حول ولا قوت الا بالله العلی العظیم سَتتھِ لَٹہِ پَتہٕ چھُ مونٛگُن دُعا یہِ گٔے صلاتُ الحاجات کیٛاہ بیٛاکھ چھِ تَتھ